بسم الله الرحمن الرحيم۔ شروع پس کیٛاہ گٔیہِ؟ یہِ چھُ ابتدائی مسلہٕ۔ یہِ چھُ آمُت شریعت کِس دایرس اندر کہِ الایمان اقرار باللسان، لسان چھِ ونان زیٚیہِ۔ باللسان تصدیق بالقلب۔ زیٚیہِ سۭتۍ کٔرِو اقرار، مگر دِلہٕ سۭتۍ کٔرِو پژھ۔ ییٖژاہ چھُ پژھِ اہمیت۔ یِمن بچن بناوو أسۍ یہِ نہ یہِ چاے یا بتہٕ یا کانٛہہ چیٖز دِمو یِمو، تیٚلہِ کیٛاہ کرو؟ أمۍ ووٚنُس، دوٚپنَس، کیٛازِ؟ اَسہِ کیٛازِ چھُنہٕ دیُن؟ اَسہِ چھُ آنٛگنَس منٛز، یہِ ہسا یہِ ٹنٛگہٕ کُل۔ ٹنٛگہٕ کُل چھُ آنٛگنَس منٛز۔ أسۍ ژَٹون یِہوٚے تہٕ أسۍ کَرو اَتھ کیٛاہ چھُ۔ مگر اَمہِ ساتہٕ ٲس شیٖن۔ أمۍ کٔر کٲم، أمۍ دیُت تَبَر، ہیوٚتُن یہِ ژَٹُن۔ أمِس آیہِ ذہنَس منٛز۔ دوٚپُن، یہِ چھُ زی کھار۔ یہِ کوتاہ لَگہِ؟ یہِ لَگہِ نہٕ کِہیٖنۍ۔ اگر یَتھ ٹنٛگَس 10 پیٹہِ، 20 پیٹہِ، 30 پیٹہِ نیرَن، تَتھ کوتاہ چھُ قۭمَتھ؟ أمۍ ترٛٲو تَبَر پَتھر۔ مےٚ گژھِ نۄقصان۔ نہ چھُ کُلِس پَن، نہ چھُ کُلِس پھٕلے، نہ چھُ کُل سرسبز۔ أمِس کٔمۍ چیٖزَن ووٚن، اَتھ نیرَن ٹنٛگ تہٕ پَگاہ کٕنہٕ بہٕ یہِ؟ یہِ چھُ وَنناوان پَژھ أمِس۔ چھِ نا وَنان؟ پَژھ حظ وَنناوان۔ اگر أمِس پَژھ آسہِ ہے نہٕ خۄداے سٕنٛدِس وحدانیتَس پٮ۪ٹھ، تہٕ بیٚیہِ آسہِ ہے نہٕ باقٕے کانٛہہ حِسابات آسہِ ہے نہٕ، تیٚلہِ اوس نہٕ یہِ ژھٕنہِ ہے اَتھ ژٔٹِتھ۔ أمِس کیٛاہ فٲیدٕ نیرِ ہے؟ وۄنۍ کٔمۍ دیُت أمِس فٲیدٕ؟ پَژھِ۔ أمِس دیُت پَژھِ فٲیدٕ۔ تَمی چھُ مطلب یقیٖناً، پنٕنۍ یقیٖناً دیُتنَس فٲیدٕ۔ اگر یقیٖن آسہِ نہٕ کُنہِ چیٖزَس پٮ۪ٹھ، یقیٖنٕے گٔے پَژھ۔ پَژھ چھِ وَنان یقیٖنسٕے اَصلی، بُنیٲدی۔ اگر کُنہِ جایہِ آسہِ ہے نہٕ أمِس، اَمِچ پَژھ آسہِ ہے نہٕ، خۄدایا چھُ اَتھ ٹنٛگہٕ کُلِس یہِ شیٖن روزِ نہٕ کینٛہہ، یَتھ ٹنٛگہٕ کُلِس یہِ نیرِ پگاہ پَن، پتہٕ کھسٮ۪س پھُلے، پتہٕ بنن مےٚ ٹنٛگ۔ اگر وٕنکٮ۪س بہٕ یہِ کٕنہٕ، رۄپیہِ یِنم کٔژ تانٮ۪تھ؟ گوٚو وۄنۍ مۄکلیو یہِ وُمرِ پٮ۪ٹھ۔ یہِ دِیہِ مےٚ پرٛٮ۪تھ ؤری، پرٛٮ۪تھ ؤری دِیَم۔ أمِس کیٛاہ گارنٹی چھِ بہٕ روزٕ زِندٕ؟ مطلب، یہِ چھُ بٔڑ بٔڑ بار۔ کۄس گارنٹی چھِ أمِس بہٕ روزٕ زِندٕ؟ بہٕ کھٮ۪مہٕ اَمیُک فصل، مگر یہِ چھِ أمِس پَژھ وَنناوان، یوٚتام بہٕ زِندٕ چھُس یا میون بچہِ چھُ، یہِ چھُ پَژھ کران اَتٮ۪تھ کٲم۔ یَتھ نیرِ پگاہ، مطلب، فصل۔ اَکھ کھٮ۪مہٕ بہٕ پانَس، بیٚیہِ کھیٛاوَن باقٕے، بیٚیہِ بَنَن رۄپیہِ 10۔ مگر مےٚ وَن تہٕ ژٕ اَکھ کَتھا، پَژھِ ووٚن أمِس، اَتھ نیری کُنہِ ساتَن مال، پگاہ درٛاو تہِ تَتھ مال، مگر ییٚمہِ ساتَن اَتھ اوس نہٕ نہ پَن، نہ ٲسٕس پھُلَے، نہ اوس کانٛہہ چیٖز، تَبَر کیٛازِ ترٛٲو أمۍ پَتھر؟ یہِ ترٛاونو پَژھِ۔ یہِ ترٛاونو پَژھِ۔ یِتھَے پٲٹھۍ یِہوٚے چھِ پَژھ۔ تَمہِ موٗجوٗب ہسا چھُسے بہٕ دَپان، پَژھ تھٲیِو پرٛٮ۪تھ کانٛہہ، یقیٖن کٔرِو پرٛٮ۪تھ کانٛہہ۔ اگر سُہ چھے نہٕ پَژھ، سُہ اوس عٲلِم، مطلب، بوز دٔلیٖل۔ ژٕ وٕچھ، قرآنِ مجیٖد ووٚتھا ژےٚ تھی وحی؟ دوٚپُن نہٕ۔ مےٚ دوٚپمَس، حدیٖث فرمووا رسوٗلِ پاک صلی اللہ علیہ وسلم ژےٚ تھی؟ نہ۔ مےٚ دوٚپ، ژےٚ کُس چیٖز چھُے وَنناوان، کِتاب چھے ژےٚ ییٚتنَس، ژےٚ کُس چیٖز چھُے یہِ وَنناوان؟ ژٕ وَن مےٚ، یہِ کُس چیٖز چھُے ژےٚ وَنناوان؟ یہِ چھُ تِہُنٛدُے کلام، یہِ چھُ خۄداے سُنٛد کلام، کلام اللہ یا وحی، یِتھ پٲٹھۍ۔ یہِ چھے ژےٚ پَژھ وَنناوان۔ اگر پَژھ ٲسی نہٕ اَتھ پٮ۪ٹھ، پَتہٕ کیٛاہ، کِتابَن کیٛاہ کَرَکھ؟ اگر یہِ چھُ نٔنۍ کَتھ، کِتابَن کیٛاہ کَرَکھ؟ وۄنۍ کِتھ پٲٹھۍ بٔڑی ژےٚ پَژھ؟ پَژھ تہِ کِتھ پٲٹھۍ بَڑِ؟ ہُروٗ مُروٗ بٔڑی نہٕ کینٛہہ۔ تٔمِس گژھِ آسُن پانَس گٔمٕژ سَرٕ پَژھ، یُس ژےٚ تٲری فِکرِ پَژھ کیٛاہ گٔیہِ۔ تِم گٔے دوستانہِ خۄداے۔ تِمَن گوٚو، تِم چھِ دۄہَس تہٕ راتَس پَنُن پان پیٖسان تہٕ زالان، خۄداے کٔمۍ وٕچھ؟ کٲنٛسی نہٕ حظ وٕچھ نہٕ، وَنو کہِ کٲنٛسہِ مےٚ اگر ژٕ اہلِ حدیث چھُکھا، کیٛاہ چھُکھا، مےٚ چھُنہٕ تَتھ سۭتۍ غرض کینٛہہ۔ مگر ژےٚ کِتھ پٲٹھۍ کوٚرُتھ مےٚ سوال، پَژھ کیٛاہ گٔے؟ ژٕ گۄڈٕنیتھٕے وَن تہٕ ژٕ مےٚ، ژٕ چھُکھ نٮ۪ماز پَران؟ دوٚپُن، آ، بہٕ چھُس نٮ۪ماز پَران۔ مےٚ دوٚپ، اگر ژٕ نٮ۪ماز چھُکھ پَران، ژٕ کِتھ پٲٹھۍ چھُکھ صُبحَس ژور رَکٲژ پَران؟ ژٕ کِتھ پٲٹھۍ چھُکھ پیشنَس 10 رَکٲژ پَران؟ ژٕ کِتھ پٲٹھۍ دِگرَس ژور رَکٲژ پَران؟ ژٕ کِتھ پٲٹھۍ شامَس پانٛژھ رَکٲژ پَران؟ کھۄفتَنَس پَران نہ، ژےٚ کٔمۍ چھُنہ یہِ ووٚنمُت؟ ژٕ وَن، ووٚننَے کٔمۍ؟ ہے، حض، رسوٗلِ پاک صلی اللہ علیہ وسلم، ٹھیٖک۔ ژےٚ تھی فرموکھا؟ ہے، نہ حض۔ مےٚ تیٚلہِ کَتھ چھےٚ ژےٚ، تیٚلہِ کیٛاہ مجبوٗری چھے ژےٚ اَتھ یہِ عملہِ منٛز اَنُن؟ ہے، اَہَن حض، یہِ چھُ پوٚز۔ مےٚ دوٚپُس، وۄنۍ کُس چیٖز چھُے ژےٚ اَنناوان؟ ژےٚ چھُے اَنناوان پَژھ۔ اگر پَژھ ٲسی نہٕ، تیٚلہِ چھُ یہِ کِتاب۔ دوٚپُن، آو۔ مےٚ دوٚپُس، وَن سا ژٕ بیٛاکھ کَتھ۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپمَس، یہِ چھُ بَچہٕ۔ چھُنا بَچہٕ؟ ژٕ چھُکھ یہِ رَچھان، بَچہٕ چھُکھ ژٕ رَچھان۔ یہِ کَمہِ سۭتۍ چھُکھ ژٕ رَچھان؟ یہِ چھُ مےٚ پَنُن اولاد، یہِ کَرٮ۪م پَگاہ۔ ژےٚ کیٛاہ پَتہ چھِ یہِ وفا کٔریا یا نہٕ کٔریا؟ یوٚتام یہِ فِکرِ پیٚیہِ یا یوٚتام تۄہہِ کانٛہہ چیٖز کَرِ، یہِ چھِ ژےٚ صرف پَژھ، پَژھ، پَژھ۔ ترٛاو ژٕ وۄنۍ یہِ کَتھ۔ ژٕ اگر زٔمیٖندار چھُکھ، ژٕ مُتفصیٖل سان کر مےٚ، ژٕ اگر زٔمیٖندار چھُکھ، ژےٚ چھی دان ترٛکھ یا مکاے ترٛکھ یا کانٛہہ فصل، یہِ چھی ژےٚ چھٔلِتھ چھُکِتھ، تاپہٕ کٔڑِتھ تھوٚومُت کُنہِ بانہٕ ہٕنٛدِ منٛز نوٚو۔ پتہٕ چھُکھ یہِ تُلان تہٕ رلاوان چھُکھ ربہِ سۭتۍ۔ یا مکٲے چھُکھ خۄشکسٕے منٛز زٔمیٖنَس تَل چھُکھ ژھٕنان۔ ژےٚ چھے یہِ پَژھ یہِ نہ دۄدرِ نہٕ کینٛہہ، اَمہِ منٛز کھسہِ مکاے کُل، تَتھ نیرَن مکاے وَچہِ زٕ، أکِس پھٔلِس کوتاہ بَنی؟ یہِ کُس چیٖز چھِ ژےٚ وَنناوان؟ ژٕ چھُکھ دَپان پَژھ کیٛاہ گٔے؟ یِہوٚے دانہِ۔ بہٕ چھُس زٔمیٖندار، ژٕ تہِ ما آسَکھ زٔمیٖندار، تہِ چھَنہٕ مےٚ پَتہ کینٛہہ، مگر مےٚ چھٔلِتھ چھُکِتھ ہۄکھٲوِتھ تیار کٔرِتھ بیول چھُ تھوٚومُت بۄہرِ منٛز یا کُنہِ بانَس منٛز۔ بہٕ کیٛاہ چھُس آب ترٛاوان؟ بہٕ کُن دَپان، ہے خبر یہِ ما دۄدرِ آبہٕ سۭتۍ؟ بہٕ کیٛاہ چھُ کَران یہِ کٲم؟ مےٚ چھُ پَژھ وَنان، ژٕ کَر کٲم، یہِ ترٛاو۔ پَتہٕ چھُس بہٕ تُلان تہٕ رَبہِ منٛز چھُس ژھٕنان۔ چھُنہ رَبہِ منٛز ژھٕنان؟ اورٕ کُس کھالان؟ بیٚیہِ چھِ یہِ قرآنِ مجیدُک آیتہِ شاید 27مہِ سپارِ منٛز، "أأنتم تزرعونه أم نحن الزارعون۔" یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ ؤنِو لوٗکَن، یہِ فصل کُس چھُ کھالان، یہِ کُس چھُ پوٚپراوان، یہِ کُس چھُ؟ ییٚلہِ لوٗکَن کَنَن گوٚو یہِ تہٕ تِمَن گٔے نہٕ، بَڑے نا پَژھ، بَڑیکھ نا پَژھ۔ یِتھَے پٲٹھۍ ووٚن مےٚ تٔمِس واریاہ پَژھ کیٛاہ گٔیہِ۔ باقٕے گوٚو، ییٚتٮ۪تھ پَژھ ٲسی نہٕ کینٛہہ، تیٚلہِ نیری نہٕ تَتہِ، تَتہِ نیری نہٕ مطلب کینٛہہ۔ ژےٚ کیٛاہ پَژھ چھے نٮ۪ماز پٔرٕتھ ژےٚ؟ ژےٚ چھے یہِ پَتہ یہِ قبوٗل گٔیا مےٚ، نہ گٔے ما؟ مگر پَژھ چھے دَپان یہِ گژھِ قبوٗل۔ پَژھ چھے ژےٚ یِم کار کرناوان۔ یعنی کہِ یُس چیٖز دُنیاہَس منٛز چھُ اِنسانَس، سُہ چھُ پَژھ، سُہ چھُ پَژھ کرناوان۔ باقٕے چھُنہٕ کینٛہہ۔ اگر یُس پَژھِ نِش چھُ ڈوٚل، سُہ چھُنہٕ کرٲنی کینٛہہ۔ ژےٚ وَنے بہٕ بدل دٔلیٖل۔ دوٚپُن کیٛاہ، مےٚ زِ قرآنُک فتوا چھُ۔ یہِ آیہِ مےٚ اَتھ مِثال منٛز، مےٚ یہِ قرآنُک فتوا چھُ۔ قرآنِ مجیدس منٛز چھُ واقعہ۔ حضرت داوود علیہ السلام، سُہ اوس نا پیغمبر؟ دوٚپُن، اوس پیغمبر۔ مےٚ شِشتٕر اوس نا تٔمۍ سٕنٛدِس دستِ پاکس منٛز موم گژھان، نارس منٛز اوس نہٕ ترٛاونٕے پٮ۪وان۔ دوٚپُن، آو۔ مےٚ زِ تِمو کوٚر نا چنٛگہٕ، سُہ چھُ تِہُنٛد حساب کِتاب۔ دوٚپُن، آو۔ مےٚ زِ بادشاہ تہِ ٲسۍ، ذیٖشان پیغمبر ٲسۍ، بوز دٔلیٖل۔ یہِ درٛاو اَکہِ دۄہ، یہِ چھُ قرآن، یہِ درٛاو اَکہِ دۄہ چکرس۔ أمۍ وُچھ أکِس جایہِ شکیٖل اکھ لڑکی اکھ، بڑٕ حسن وند لڑکی اکھ۔ أمۍ ووٚن پنٕنۍ، یہِ چھُ قرآنِ مجیٖد، یہِ چھُنہٕ پنٕنۍ دٔلیٖل کینٛہہ۔ تہٕ أمۍ ووٚن، دوٚپنکھ، یُس ہسا یہِ چھِ، یہِ چھُ بیٚیہِ کٲشِر پٲٹھۍ بادشٲہی کار کرنس منٛز۔ گٔے یہِ لڑکی وۄنۍ سُپرد حضرت داوود علیہ السلامس، گٔے نا؟ حضرت داوود علیہ السلام چھُ اَکہِ دۄہ عبادتس منٛز صُبحٲیی۔ عبادتس منٛز چھُ، مگر دارِ دروازٕ چھِ بنٛد دِتھ، بنٛد کٔرِتھ زبردست۔ ہنٛگتہٕ منٛگ گٔے أمِس یورٕ کنٮ۪ن زٕ اِنسان پٲدٕ۔ حضرت داوود علیہ السلامس ٲس اوترے 99 نکاح، 99۔ تہٕ یِم زٕ شخص گٔے، یِمو پھیُر دَس، دوٚپُس، "تُہۍ کیٛاہ کران؟ تُہۍ کم چھِو؟" دوٚپُس، "اَسہِ حظ چھُ مُقدِم، تُہۍ چھِو وقتٕکۍ بادشاہ، وقتٕکۍ پیغمبر، تہٕ یَتھ دیٖتو فٲصلہٕ۔" یِمو دوٚپُس، "اَدٕ ؤنِو، کیٛاہ فٲصلہٕ چھُ دیُن؟" دوٚپُس، "ییٚمِس حظ چھِ 99 ژھاوجہِ، مےٚ ٲس اَکٕے۔ یہِ حظ چھُ دَپان، یہِ اَکھ دِ مے۔ اَتھ کیٛاہ فٲصلہٕ واتہِ؟" دوٚپُس، "یہِ چھُ جُرُم یَتھ سَپدان، یہِ چھُ جُرُم۔ أمِس چھُ سزا دیُن اَمہِ خٲطرٕ۔ اگر أمِس 99 پننہِ چھِ، تہٕ ژےٚ چھے اَکٕے، یہِ چھُے دَپان، یہِ تہِ دِ مے، یہِ چھُ ظٲلمَن منٛز مُجرا۔" وۄنۍ کُس چھُ وَنان یہِ؟ یہِ چھُ وَنان حضرت داوود علیہ السلام پننہِ دَہنہِ مُبارکہٕ سۭتۍ۔ یہِ مۄکلیو ؤنِتھ، شخص زٕ گٔے غٲب۔ أمِس آو ذہنَس منٛز، یہِ ٲس مےٚ آزمٲیِش۔ تَتہِ پٮ۪ٹھ یوٚتُے تٔمۍ تِم در قیدِ حیات ٲسۍ، واز ٲسۍ پَران، مےٚ ہسا گوٚو سہل۔ روزِ محشرس منٛز چھُ مےٚ حساب دیُن اَتھ۔ مےٚ چھِ وَن تَس، یہِ کیٛاہ، سُہ یہِ کَتہِ گوٚو؟ سُہ ڈوٚل حضرت داوٗد علیہ السلام پَژھِ نِش تَمہِ ساتہٕ۔ تَس روٗد نہٕ یہِ پَژھ، اگر زَن ہُمِس نوجوانَس کوٚرُن یہِ۔ پَتہٕ ہسا سَپُز سجدٕ دیُت تٔمۍ تہٕ پَتہٕ سَپٕز وحی۔ آیہِ وحی، ندا گوٚو، یا حضرت داوٗد، فلٲنۍ جایہِ چھے تَس جوان سٕنٛز قبر، گژھ توٗرۍ، تٔمِس چھےٚ بخشٲیِش۔ خبر کوٚت کال اوس أمِس گُزریومُت۔ یہِ گوٚو حضرت داوٗد علیہ السلام، اورٕ چھُ قرآنِ مجیٖد۔ اور گوٚو، تَتہِ لٲیُن قبرِ پٮ۪ٹھ ناد، قبر گٔے واز۔ اور کھوٚت یہِ جوان۔ یہِ چھُ اورَے وَنان، یا حضرت داوٗد، مےٚ چھَنہٕ ضوٚرَتھ، مےٚ چھَنہٕ ضوٚرَتھ سُہ، مےٚ چھَنہٕ ضوٚرَتھ سُہ کانٛہہ۔ مےٚ دیُت 1000 حوٗرٕ خۄدایَن تَمہِ ماحول۔ سُہ گٔیے ژےٚ، سُہ گٔیے ژےٚ، مےٚ چھَنہٕ ضوٚرَتھ، مےٚ چھَنہٕ ضوٚرَتھ کِہیٖنۍ۔ مگر حضرت داوٗد علیہ السلامس گوٚو اَتہِ تہِ سہو پَژھِ نِش۔ أمۍ ووٚنُے نہٕ أمِس، مےٚ کر بخشٲیِش۔ قبرِ منٛز ووت بیٚیہِ کُس؟ یہِ جوان۔ یہِ جوان۔ قبر آیہِ وَٹنہٕ۔ پتہٕ دوٚپُس، سورُے گوٚو ٹھیٖک، مگر ژےٚ کیٛازِ دِژٕن تَس بخشٲیِش؟ اگر حضرت داوٗد علیہ السلامس پَژھِ آسہِ ہے، پَژھِ نِش ڈوٚل سُہ، یہِ گوٚو نا پَژھِ نِش ڈَلُن۔ تَتھ ہے نَتہٕ اَکُے اوس سُہ، سُہ کیٛازِ کَرنو قتل، کیٛاہ دٔلیٖل چھِ؟ مےٚ یہِ چھِ کَتھ۔ یِتھَے پٲٹھۍ ووٚن مےٚ تٔمِس پَتہٕ، مےٚ دوٚپُس، سُہ قرٲنی حوالہٕ چھُ حضرت موسیٰ کلیم اللہ۔ یہِ آیہِ مےٚ یاد، اَسہِ چھُ کیسٹ تَتھ بٔنِتھ، حضرت موسیٰ کلیم اللہ چھُ۔ ییٚمہِ وقتہٕ سُہ تِم مال دولت ہٮ۪تھ پننہِ ہیہَر بابن دوٚپنَس، "گژھ سا واپس"، درٛاو سُہ۔ اگر مٲدانَس منٛز سُہ ووت، تِمن اوس نہٕ تیوٚنٛگلُے سۭتۍ کینٛہہ، ما اوسُکھ تیوٚنٛگُل سۭتۍ کینٛہہ۔ کوہِ طوٗرس پٮ۪ٹھ وُچھ تِمو نار زن دگان۔ تٔمۍ ووٚن پننہِ خاندارنہِ، "اَدٕ کیٛاہ، اَسہِ چھُنہٕ کِہیٖنۍ، تہٕ بہٕ کرے کٲم، بہٕ کرے اور، بہٕ کھسے اور، اَتہِ کرے بہٕ کٲم، بہٕ اَنَے اَتہِ تیوٚنٛگُل۔" اچھا، خاندارنہِ ووٚژھُس، اَتہِ کٔرۍ زِ ہوش۔ پہاڑس منٛز چھُ آسان بِچ چھِ، أجدہ چھِ، باقٕے چیٖز چھِ۔ یورٕ ووٚننس حضرت موسیٰ کلیم اللہ، پرواے چھُنہٕ کِہیٖنۍ، مےٚ چھُ کھرٛاو کھۄرن، نالانہِ یورٕ چھُم کھۄرن، تہٕ اَس چھُم اَتھس کٮ۪تھ۔ یہِ ڈوٚل پَژھِ نِش۔ اگر یہِ اَمہِ ساتہٕ وَنہِ ہے، دَپہِ ہے، خۄداے کَرِ سہلٕے۔ ییٚمہِ ساتہٕ کوہِ طوٗرس نزدیٖک ووت، پٮ۪ٹھٕ گوٚوُس آواز، یہِ چھُ پاک کوہ، نالانہِ مُبارک کَڑ نیٚبرٕ کَنہِ۔ تٔتی ترٛووُن۔ ییٚمہِ ساتہٕ ہیوٚر ووت تہٕ عصاے مُبارک تھووُن پَتھر، تَتھ گوٚو شامار۔ یہِ چھُ قرآنِ مجیٖد۔ یہِ کیٛاہ؟ حضرت موسیٰ کَمہِ نِش ڈوٚل؟ نہ، سُہ ڈوٚل پَژھِ نِش۔ پَژھِ نِش۔ تَس روٗز نہٕ یاد، مےٚ کَس پٮ۪ٹھ چھِ پَژھ کَرٕنۍ۔ سُہ گوٚو، تِم گٔے پیغمبر۔ تہٕ سٲنۍ چھَنہٕ کَتھَے۔ أسۍ کیٛاہ کَرو تہٕ کیٛاہ دٔلیٖل چھےٚ، کیٛاہ حِساب گوٚو؟ ظُلمات گوٚو سُلطان سکندر۔ کۭژاہ کٔر تٔمۍ؟ سُہ کَمہِ سۭتۍ گوٚو؟ تَتہِ چھِ پَژھ۔ تٔمۍ اوسا وُچھمُت آبِ حیات؟ تٔمۍ اوس نہٕ آبِ حیات وُچھمُت کینٛہہ۔ توٚت وٲتِتھ اوسُس نہٕ قٕسمَتَس چیوٚنُے۔ سُہ گوٚو پَژھِ سۭتۍ، بہٕ اَنہٕ آبِ حیات، بہٕ تہِ چَمہٕ، پَتہٕ کَتہِ چیوٚن پانَس؟ یِتھَے پٲٹھۍ غٲب یِم چیٖز چھِ، تِمَن پٮ۪ٹھ ایٖمان اَنُن چھُ پَژھ۔ پَژھ۔ یَس پَژھ آسہِ نہٕ کِہیٖنۍ، سُہ کیٛاہ کَران؟ گوٚو وَن تہٕ سون رسوٗلِ پاک صلی اللہ علیہ وسلم یِہوٚے قرآنِ مجیٖد۔ کیٛاہ ژےٚ چھی یوٗتاہ وَے؟ ژےٚ چھے وَنناوان پَژھ قرآن چھُ پوٚز تہٕ برحق۔ ژےٚ چھے پَژھ وَنناوان حدیٖث چھُ پوٚز تہٕ برحق۔ یِتھَے پٲٹھۍ یِمو تۄہہِ واریاہ واریاہ چیٖز ؤنۍ مےٚ تٔمِس تَمہِ ساتہٕ، تہٕ تٔمۍ کوٚر پَتہٕ تسلیٖم۔ دوٚپُن، حقیٖقت، پَژھ ہسا چھِ بٔڑ بارٕ کَتھ۔ پَتہٕ وَنے بہٕ بیٛاکھ کَتھا اَکھ۔ مےٚ دوٚپمَس، مےٚ چھُ پانہٕ آزمومُت، یہِ چھُ لاسٹٕچ کَتھ۔ دوٚپُن، کیٛاہ؟ مےٚ دوٚپ، بہٕ کیٛاہ کرنہِ اوسُس گژھان، سُہ چھُ بدل دٔلیٖل۔ بہٕ اوسُس دٔلیٖل دوستانِ خۄداے کم چھِ وَنان۔ دوستانِ خۄدایَن منٛز کیٛاہ چیٖز چھُ، مگر گژھِ تَمِچ تِہٕنٛز پَژھ آسٕنۍ، یکدم نیرِ سُہ۔ شامَس اوس وقت، بہٕ درٛاس گرِ مُلاقات کرنہٕ خٲطرٕ دوستِ خۄدایَس سۭتۍ۔ بہٕ وَنَے نہٕ ژےٚ بہٕ سُہ کُس اوس، کیٛاہ اوس، کیٛاہ دٔلیٖل آسہِ، سُہ گٔے پَنُن بجر وَنُن، سُہ چھُنہٕ مےٚ ضروٗرت کینٛہہ۔ یہِ ہسا چھُ خۄدایَس پَتہٕ صحیح، بہٕ درٛاس۔ یَپٲرۍ وَتھ ٲس پَکان، سۄ ٲس نمبل، سۄ ٲس تِمَن دۄہَن نمبل۔ بہٕ درٛاس، مےٚ اوس 10 میٖلَن لگ بگ علاوٕ گژھُن۔ انہِ گوٚٹ گوٚو۔ بہٕ چھُس پکان اَپٲرۍ۔ تَتھ ٲسۍ ڈنٛڈٕ ترٛٲوِتھ، تٔمۍ ووٚن مےٚ، تٔمۍ مےٚ بوز، یہِ گوٚو ٲخری کَتھ۔ ڈنٛڈٕ ٲسۍ تَتھ ترٛٲوِتھ۔ اَتھ ٲسۍ ڈنٛڈٕ ترٛٲوِتھ۔ دۄن ترٛٮ۪ن جایَن توٚرُس بہٕ ڈنٛڈو پیٚٹھۍ۔ أکِس جایہِ ووتُس، اَتہِ ٲسۍ یِم ڈنٛڈٕ ترٛٲوِتھ، یِم ٲسۍ پِشِلۍ گٔمٕتۍ۔ مےٚ اوس بوٗٹھ کھۄرَن تَتھ وقتَس منٛز تہِ، سُہ اوس اے کلاس یِوان فلیکس بوٗٹھ ماننہٕ، تہٕ سُہ اوس 17 رۄپیَن یِوان تَتھ دورَس اَندَر۔ تہٕ یِہوٚے چھُ مےٚ فیٖتہٕ ویٖتہٕ چٲرِتھ۔ أتھۍ منٛز کٔرٕکھ کٲم، بہٕ ووتُس اَتُن، بہٕ یُتھُے اَتھ پٮ۪ٹھ، مگر رَنہِ گوٚٹ چھُ زبردست، مےٚ ژوٚل، ژٔج لَتھ نیٖرِتھ۔ نمبل چھےٚ، نمبلہِ منٛز چھُ یکدم سَنان اِنسان۔ بہٕ یوٚتُتھ تام یَتُتھ ووتُس، ۂٹِس سۭتۍ کَلَے یوت روٗد مےٚ نوٚن۔ پَلو وَلو، مگر سردی چھِ، پوش چھُ وقت۔ مےٚ ژٔج کرٛیک نیٖرِتھ۔ مےٚ ژٔج کرٛیک نیٖرِتھ۔ یِہُنٛد یُس مےٚ پاک ہٮ۪تھ۔ مےٚ آو ڈنٛڈس تھپھ، یہِ چھُ خۄداے سٕنٛدرٕے پوٚز پیٖرِ کٲملس پتھ۔ مےٚ آو اَتھ، بہٕ یِتھ پٲٹھۍ گُرِس چھِ کھسان، یِتھَے پٲٹھۍ کھوٚتُس بہٕ اَتھ۔ یہِ چھُ مےٚ تَتھ منٛز ووٚنمُت، بہٕ کھوٚتُس یِتھ پٲٹھۍ گُرِس کھسان، ڈنٛڈن پٮ۪ٹھ کھوٚتُس بہٕ یِتھَے پٲٹھۍ۔ اَتھ سۭتۍ دیُت مےٚ اَتھ، بہٕ چھُس زَن تَران اَپور، توٚر، بہٕ ووتُس بٔٹھِس پٮ۪ٹھ۔ ییٚلہِ بہٕ بٔٹھِس پٮ۪ٹھ ووتُس، مگر پَلو تہِ چھِ مےٚ رَبہِ سۭتۍ لِتھِتھ، سورُے کینٛہہ چھُ، یہِ اَنہِ گوٚٹ چھُ۔ بہٕ چھُس وۄنۍ دَپان، وۄنۍ کوٚت گژھٕ؟ وَتھ چھَم نہٕ کِہیٖنۍ، اَنہِ گوٚٹ چھُ گوٚمُت زبردست۔ آز قُدرتی چھُ مےٚ اَنہِ گَٹہِ منٛز یِوان مازَس ژور ترٛکھ جانوَرا بوزنہٕ، چاہے سُہ گاو ٲسا، داند اوسا، جانوَر اوسا، بہٕ نظر۔ اَنہِ گَٹہِ منٛز آو مےٚ گاش زَن یہِ پٲدٕ، بہٕ چھُس أمۍ سٕے پَتہٕ پَتہٕ پَکان۔ یہِ چھُ پَکان برٛونٛہہ برٛونٛہہ، مےٚ چلو یہِ لیوٗکھُن تہِ لیوٗکھُن، اَتھ کیٛاہ؟ مگر کرٛیک کَتہِ ژٔج؟ ہُتہِ نیرِ۔ سُہ کرٛیک کَمہِ سۭتۍ ژٔج؟ سُہ چھُ پَژھِ سۭتۍ۔ پَژھِ سۭتۍ نیرِتھ۔ اگر نہٕ پَژھ کُنہِ چیٖزَس پٮ۪ٹھ آسہِ ہے، مےٚ کَتہِ ژَلہِ ہے کرٛیک نیرِتھ؟ یہِ اوس پۄختہٕ سڑکہِ پٮ۪ٹھ۔ تَتہِ ٲس پۄختہٕ سڑک، ووت اَتھ۔ تَتہِ چھُ بُتھِ مندر اَکھ۔ مندرَس لَرِ چھُ تَتہِ ایسا غسل خانہٕ۔ مےٚ کٔڑۍ پَلو، تِم چھٔلِم وغٲرٕ، چیٖرِم زبردست۔ چیٖرِتھ کٔر مےٚ کٲم، لٲگِم یِم نٔوۍ بوٗٹھ تہِ چھوٚلُم، موزٕ تہِ چھوٚلُم، درٛاس تہٕ ووتُس۔ ییٚلہِ بہٕ ڈیڈِ پٮ۪ٹھ ووتُس، اَنہِ گَٹہِ منٛز چھُ دَپان اَکھ سا، ژٕ اَکھ دِ سا لیٖکھِتھ۔ دُبارٕ کٔرۍزِ نہٕ یہِ غلطی کینٛہہ۔ بلکہِ مےٚ کَن آسان نہٕ۔ تیٚلہِ چٲنۍ آواز زَن بوزے نہٕ مےٚ۔ تیٚلہِ کُس فیصلہ کرِ اَتھ؟ یہِ چھُ پَتہٕ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، مگر بہٕ لاگنونس پَژھِ کرٛیک۔ اگر نہٕ مےٚ پَژھ آسہِ ہے، اَنہِ گٔٹِس منٛز کیٛاہ کَرٕ ہا بہٕ؟ مگر مےٚ دیُت تار تَمہِ ساتہٕ پَژھِ۔ یَس اِنسانَس پَژھ آسہِ نہٕ کینٛہہ، ٲخٕرَس پٮ۪ٹھ وَنہٕ بہٕ کَتھ اَکھ چیٖز۔ علامہ اقبال چھُ، بہٕ وَنہٕ، سُہ تہِ اوس اَکھ ہستی اَکھ۔ علامہ اقبال تہِ ٲس اَکھ ہستی اَکھ۔ سُہ وَنان، یقین محکم عمل پیہم۔ یقین محکم عمل پیہم۔ محبت فاتح عالم۔ محبت فاتح عالم، جہادِ زندگانی میں ہے یہ مردوں کی شمشیریں۔ غلامی میں نہ کام آتے ہیں شمشیریں نہ تدبیریں۔ جب ہو ذوقِ یقین، سُے گٔے پَتھ۔ کٹ جاتے ہیں زنجیریں، ژےٚ بَنان چھِ ؤسۍ تِم بندوٗق سٲری پانہٕ۔ لہذا یُس پَژھ چھےٚ، دُنیاہَس منٛز کٔرِو سٲری اَکھ چیٖز، پَژھ کٔرِو پٲدٕ، خۄدا وٕچھ نہٕ کٲنٛسہِ، کٲنٛسہِ وٕچھ نہٕ خۄداے بغٲر نبی صلی اللہ علیہ وسلم۔ مگر کَتھ چھِ اَکھ چیٖز یہِ کَتھ، تِمو بیوٗٹھ خۄداے، تِمو ووٚن، اَسہِ وٕچھ خۄداے، اَسہِ کٔر پَژھ، دوٚپُکھ، آو خۄداے چھُ۔ اگر أسۍ تنہٲیی منٛز روزدار آسو، پتہٕ چھِ تنہٲیی منٛز أسۍ چاے چٮ۪وان یا بتہٕ کھٮ۪وان یا کانٛہہ چیٖز کران، اتہِ تہِ چھُ اَسہِ تذبذب گژھان، دپان چھِ، ہے، مےٚ چھُ خۄداے وٕچھان، أمِس چھا برونٛٹھ کنہِ سُہ؟ أمِس چھِ یہِ پَژھ ونناوان، یہِ چھِ أمِس پَژھ ونناوان، باقٕے چھُنہٕ، نتہٕ چھُنہٕ یہِ کتھ کینٛہہ۔ سٲلمس چھُ ونان یہِ کتھ، پَژھِ سۭتی چھُ سورُے کینٛہہ۔ سٲنِس لِٹریچرس منٛز چھُ آمُت۔ سٲنِس لِٹریچرس منٛز تہِ چھُ آمُت۔ گژھِ یارس سۭتۍ گُلزار، گژھِ یارس سۭتۍ گُلزار، ییٚژھِ یوٚدوَے شٮ۪ن طرفن۔ گژھِ یارس سۭتۍ گُلزار، ییٚژھِ یوٚدوَے شٮ۪ن طرفن، مگر پَژھِ وَننووُے سُہ بار بار، تَنہٕ دیٖدار چھُم دیٖدار۔ اگر نہٕ أمِس تہِ آسہِ ہے پَژھ، یہِ کیٛازِ وَنہِ ہے؟ یِہوٚے چھِ کَتھ، یہِ چھِ ٲخری کَتھ۔ تَمہِ ساتہٕ تہِ دیُت مےٚ پَژھِ تار۔ اگر پَژھ آسہِ ہے نہٕ، مےٚ کیٛاہ تار لَبہِ؟ بہٕ کیٛاہ تار لَبہٕ؟ وۄنۍ گوٚو اَکھ چیٖز چھِ کَتھ۔ تَمہِ ساتہٕ تہِ چھُ وَنان یہِ، دَپان چھُ، پَژھِ وَننووُے سُہ بار بار، تَنہٕ دیٖدار چھُن دیٖدار۔ گژھِ یارس سۭتۍ گُلزار، ییٚژھِو دِوے شٮ۪ن طرفن۔ یہِ ما چھُ مۄکھول کتھ کینٛہہ، مگر پژھِ وننووُے بار بار، تن دیٖدار چھُم دیٖدن۔ منہٕ أنٛدرے کوٚر مےٚ اقرار، تن دیٖدار چھُم دیٖدن۔ لہذا گژھِ اکھ کتھ، ینہٕ حٲصِل گوٚو مےٚ انوار، تن دیٖدار چھُم دیٖدن۔ لہذا چھِ یِہوٚے کتھ، یُس یہِ پژھ چھےٚ، اتٮ۪تھ چھِ ونان، پژھِ وننووُے سُہ بار بار۔ اسہِ کیٛاہ پتہ چھُ پیٖر سٕنٛدِس وجوٗدس منٛز کیٛاہ چھُ؟ پیٖر چھا صحیح نہ چھا؟ ہاں، یہِ چھُ، أسۍ چھِ وۄتھان تہٕ کران چھِ سرخم۔ ترٛوو اسہِ کلہٕ پتھر۔ یہِ کٔمۍ چیٖزن ترٛاونوونس؟ بہٕ ترٛاونوونس یہِ پژھِ۔ باقٕے پژھ زن آسہِ مےٚ، تیٚلہِ کتہِ ترٛاوٕ بہٕ کلہٕ پتھر؟ اتھ منٛز تہِ چھُ سٲنِس لِٹریچرس منٛز آمُت۔ مسجد پننہِ دِتھ گوس نار، ریہہِ دِتھ روٚس کیٛاہ وٕچھ سمسار، اکھ سجدٕ دیُتمس، سُے پھیوٗر درٛام، یاد آو یہِ سے یاد۔ یہِ کٔمۍ؟ مگر لاسٹس پٮ۪ٹھ وٲتِتھ کیٛاہ چھُ یہِ ونان؟ لاسٹس پٮ۪ٹھ وٲتِتھ چھُ یہِ ونان، امرِ شیخ مونُم تہٕ زونُم، امرِ حق برسر ہیوٚتُم۔ عمرِ روٗدُس سجدسٕے منٛز، سُے چھُ میون بیت الحرم۔ یہِ کٔمۍ چیٖزن وننو؟ پژھِ۔ یہِ وننو پژھِ۔ اگر نہٕ أمِس پژھ آسہِ ہے تہٕ ہُتہِ کتہِ لبہِ ہے تار؟ انہِ گٔٹِس منٛز کتہِ لبہِ ہے تار؟ تہٕ سُہ کیٛازِ ونٮ۪س پتہٕ، ییٚمہِ سۭتۍ چھُ جٲری؟ اگر ژٕ مےٚ آسہٕ ہا نہٕ کَن، بہٕ ہٮ۪کہٕ ہا نہٕ بوٗزِتھ۔ پتہٕ ہسا دیُت مےٚ لیٖکھِتھ تَمی وقتہٕ کہِ غٲرِ وقتہٕ پکہٕ نہٕ بہٕ کینٛہہ۔ یہِ ووٚن مےٚ تَس، یہِ آیہِ ییٖژاہ نہٕ کَتھ۔ پتہٕ اوس تَتہِ لوٗکھ، دُنیا اوس تَتہِ تَمہِ ساتہٕ۔ نہ، یہِ بوزان اوس تہِ واریاہ، پتہٕ آیہِ تَتھ کمرس منٛز واریاہ، تِم تہِ ٲسۍ پتہٕ بوزان۔ پتہٕ ووٚنُکھ، حق تہٕ پوٚز چھُ یی۔ اَسہِ ہسا چھُ حق تہٕ پوٚز یی۔ أسۍ چھِ زمیٖندار، أسۍ چھِ پھل تُلان، ربہِ منٛز رلاوان، مگر أسۍ چھِ پژھ رلاوناوان۔ أسۍ چھِ باقٕے چیٖز کران، أسۍ چھِ یی کران۔ اگر کاربار کرو، أسۍ دَپان، اَمہِ منٛز بَنہِ اَسہِ فٲیدٕ، پَتہٕ چھُ خۄدایَس اختیار دِوان، مگر پژھ چھِ، پژھٕے چھِ کرناوان دُنیاہُک کار سورُے۔ یُس پژھِ نِش بِگڑیو، سُہ بِگڑ، تَس ڈوٚل ایٖمانٕے۔ ڈوٚلُس نا ایٖمانٕے۔ تٔمۍ شخصن رٔٹۍ پتہٕ کَن، دوٚپُن، ہے، یہِ کیٛاہ؟ مےٚ دوٚپمَس، تَوَے ووٚن مےٚ یہِ کَتھ۔ پژھِ ہُنٛد، پژھٕے چھِ بٔڑ بارٕ چیٖز اکھ۔ میون دعا تہِ آسہِ تی، مےٚ چھُ پانہٕ تٔمِس دَپان، خۄدا پژھ کٔرِن پرٛٮ۪تھ کٲنٛسہِ اَتھ پژھِ پٮ۪ٹھ یقیٖن پٲدٕ، پژھٕے چھےٚ سورُے، پژھِ پٮ۪ٹھ پٔکِن۔ پرٛٮ۪تھ کُنہِ ییٚتہِ تہِ بَنٮ۪س فٲیدٕ تہٕ تَتہِ تہِ بَنٮ۪س فٲیدٕ۔ پَتہٕ گوٚو یۄس پژھ ڈَلہِ، سُہ روزِ نہٕ کُنہِ۔ یقیٖن بِگڑوس، یقیٖن چھُ، سورُے کینٛہہ چھُ یقیٖن۔ سورُے کینٛہہ یقیٖن۔ پژھ چھِ یِہوٚے پژھ۔ یَس پژھ پوشہِ، تَس پوشہِ سورُے۔ یَس نہٕ پژھ پوشہِ، تَس کیٛاہ چھُ؟ تٔمۍ سُنٛد چھُ مگر خۄدا پوشنٲوِن سارنٕے پژھ۔ پژھٕے چھِ بٔڑ بارٕ چیٖز۔ پژھ آسٮ۪س، فٲیدٕ بَنٮ۪س۔ پژھ آسٮ۪س نہٕ، فٲیدٕ بَنٮ۪س نہٕ۔ تہٕ یہِ چھُ اکھ یہِ کَتھ یہِ زِ خۄدا کٔرِن پرٛٮ۪تھ کٲنٛسہِ ہدایت، پرٛٮ۪تھ کانٛہہ رُکاو، خۄدا دِیِن پرٛٮ۪تھ کٲنٛسہِ ژار۔ کیٛازِ پژھِ پٮ۪ٹھٕے چھُ سورُے کینٛہہ۔ یہِ کیٛاہ پژھ چھُ؟ أسۍ چھِ کران عبادت، کَمہِ خٲطرٕ اَسہِ گوٚژھ ایٖمان بَنُن؟ ایٖمان بَنُن۔ اَسہِ چھا پتہ قبوٗل گژھِ، مگر پژھ چھِ گژھِ۔ پژھ چھِ گژھِ۔ یہِ چھُ پژھٕے، سورُے دُنیا چلان پژھِ پٮ۪ٹھٕے، پٮ۪ٹھ یہِ کَتھ۔ خۄدا کٔرِن سارنٕے ہدایت۔ آمین۔ سارنٕے دِیِن خۄداے ژار، سارنٕے کٔرِن دِل۔ أتھۍ پژھِ پٮ۪ٹھ مٲیِل۔ آمین۔ أتی روزِ ٹھیٖک سورُے کینٛہہ۔ آمین۔ تَتھ چھِ وجہ یہِ کَتھ، یہِ چھِ زندگی پٮ۪ٹھ چھُنہٕ آسان أمِس بھروسہٕ کینٛہہ۔ مگر یہِ چھُ نیران کانٛہہ سفر کرنہِ، أمِس چھُ پٮ۪وان تہِ پژھِ سۭتۍ بَنہِ۔ پژھٕے چھِ بوٚڑ بارٕ چیٖز۔ یۄس پژھِ نِش یہِ بِگڑیو، سُہ لَگہِ نہٕ کُنہِ۔ ٲخٕرَس پٮ۪ٹھ چھِ یِہوٚے کَتھ۔ تٔمۍ تہِ کوٚر پَتہٕ تسلیٖم۔ تٔمۍ شخصن تہِ کوٚر پَتہٕ تسلیٖم۔ دوٚپُن، اَوٕ حقیٖقت۔ مےٚ تیٚلہِ کیٛازِ ووٚنُتھ ژٕ مےٚ پژھ کیٛاہ گٔے؟ تۄہہِ ووٚن مےٚ قرٲنی حوالہٕ تہِ۔ یِہوٚے کیٛاہ یِہوٚے یِم۔ یہِ چھُ قرآنِ مجیٖدُک حوالہٕ۔ یہِ چھُنہٕ گَریُک کینٛہہ۔ اَتٮ۪تھ تہِ چھِ یِہوٚے کَتھ، پژھ گٔے مٔشِتھ۔ پژھِ پٮ۪ٹھ روٗد نہٕ عبوٗر کینٛہہ۔ تَوَے گٔے پژھ۔ عام ضرب المثال چھُ، پیٖر نہ چھُنہٕ بوٚڑ، یقیٖن چھُ بوٚڑ۔ چھُنہ وَنان؟ اہن حظ، آ، بِلکُل۔ چھُنہ وَنان؟ بِلکُل۔ عام مثال چھِ، پیٖر چھُنہٕ بوٚڑ، یقیٖن چھُ یقیٖن چھُ بوٚڑ۔ بوٚڑ، بِلکُل۔ کٲشِر پٲٹھۍ پژھ چھِ بٔڑ۔ یقیٖن بیوٗٹھ، پژھ بیوٗٹھ کُنہِ جایہِ، یقیٖن تہِ گوٚو پَتھ، یقیٖن تہِ گوٚو پَتھ۔ یقیٖن بیوٗٹھ، پیٖر چھُنہٕ بوٚڑ، بِلکُل۔ یقیٖن چھُ بوٚڑ۔ سُے ووٚن، اَکَے سجدٕ دیُتمَس۔ ہاں؟ اَکَے سجدٕ دیُتمَس، سُے پھِریوس درٛام۔ آ۔ یہِ ووٚن یِہوٚے۔ بیٚیہِ چھُ دَپان، سُے پھِروٗس درٛام۔ تیٚلہِ تہِ یہِ تہِ سُہ کَتھ، سُہ تہِ، تَنہٕ تہِ گوٚو کوٚت کال، مگر وۄنۍ گوٚو، یِتھ پٲٹھۍ چھُ واریاہ چیٖز۔ آستانَس پٮ۪ٹھ چھُ گژھان کانٛہہ۔ سُہ یہِ تہِ وٕچھو أسۍ۔ چھَنا پَتھٕے پرٛٮ۪تھ کانٛہہ چیٖز۔ پَتہٕ تَتھ چھُنہٕ آسان بَچَے کینٛہہ۔ سُہ چھُ تَتہِ دٔج گنٛڈان، دٔج تھاوان گٔنٛڈِتھ۔ اَتھ ژھٕنان گنٛڈ۔ مےٚ بَنہِ اَمہِ سۭتۍ دٔج کیٛاہ کار کَرِ تَس؟ کَرٮ۪س کیٛاہ؟ مگر پَژھ چھَس۔ مےٚ گنٛڈ فلٲنۍ جایہِ دٔج، مےٚ بَنہِ۔ وٕچھو نہ، شُرٮ۪ن ہُنٛد بدل کُنہِ چیٖزَس پٮ۪ٹھ، بدل چیٖزَن پٮ۪ٹھ چھِ دٔج گنٛڈان۔ پَنہٕ ٹُکرٕ گنٛڈان۔ کُنہِ تہِ پٮ۪ٹھ حظ، ییٚتَس کانٛہہ چیٖز ٲسِتن۔ یہِ چھُس پَژھ کرناوان۔ یَتھ آستانَس پٮ۪ٹھ کوٚر، مےٚ کوٚر یِتھ پٲٹھۍ۔ یہِ چھُ پَژھ۔ یا ییٚمہِ ساتہٕ أسۍ وٕچھو، ہر کُنہِ چیٖزَس منٛز چھُ پَژھ۔ بوٚڑ بارٕ چیٖز چھُ صرف پَژھ۔ یقیٖن، یقیٖن گوس اور یقیٖنَس گوس خلل اورٕ یورٕ، مۄکلیو سورُے۔ تیٚلہِ ہیٚکہِ نہٕ کٔرِتھٕے کینٛہہ۔ یقیٖن آسٮ۪س محکم، صاف آسٮ۪س، کنٹٮ۪ن بنایہِ پوش۔ یِتھی چیٖز چھِ کۭتیاہ، کیٛاہ دٔلیٖل چھِ گژھان؟ پکان دُنیا، مگر کتھ چھِ یہِ، یقیٖن پَژھٕے چھِ بٔڑ بارٕ چیٖز۔ یہِ چھُ واریاہن جاین، واریاہن اِنسانن یہِ تہِ وٕچھمُت۔ دَپان، مےٚ کٔر پَژھ، ییٚلہِ مےٚ خیالسٕے منٛز اوس، تی آم بٕتھِ۔ تٔمِس کیٛاہ پَتہ اوس، بہٕ کیٛاہ، یہِ کیٛاہ دٔلیٖل، نیرِ اَمیُک رِزَلٹ، نہ نیرِ ما۔ پَکان دُنیا۔ مگر سوال آسہِ اَکھ کَتھ، ہر کُنہِ چیٖزَس، اگر کٲنٛسہِ یہِ پَتہ آسہِ، یہِ بَچہِ اَکھ، بَچہِ نیرِ خۄدا رٔچھِنۍ نافرمان، رَچھِ سُہ؟ نہ حظ نہ۔ أمِس چھُ پَژھِ سۭتۍ رَچھان۔ پَژھِ سۭتۍ رَچھان۔ پَتہٕ چھُ سیٖرِ مولا زانان خۄداے کیٛاہ دٔلیٖل چھِ۔ بہٕ تہِ روٚژھُس مٲلۍ، مےٚ تہِ رٔچھِو، بیٚکۍ تہِ، بیٚکۍ تہِ، بیٚکۍ تہِ، یہِ چھُ پَژھ، پَژھ، پَژھ۔ خۄدایَس پَکناوُن کار، پَژھ کٔرٕن پٲدٕ، دوٚپُن، کر ژٕ پَژھ، بہٕ دِمَے ژےٚ فٲیدٕ۔ یَپٲرۍ یَپٲرۍ وَتھ تَپٲرۍ۔ دُکاندار چھُ 100 چیٖز تھاوان، بیٚیہِ چھِ آسان تِم خٲر واد۔ تٔمِس چھا اَکے ساتہٕ تَتھ خٔریٖدار یِوان؟ سُہ چھُ دَپان، اَدٕ کیٛاہ؟ مال گژھِ آسُن یَتھ منٛز، خۄدا صٲب کران چھُ تَتھ پٮ۪ٹھ پَژھ۔ اگر پَژھ آسہِ نہٕ تہٕ کَرِ کار، کانٛہہ کار کَرِ۔ یہِ سورُے چھُ دُنیا یقیٖنَس پٮ۪ٹھ چلان، بس، پَژھِ پٮ۪ٹھ چلان۔ پٔتمہِ چھُنہٕ کِہیٖنۍ۔ خۄدا گژھِ پرٛٮ۪تھ کٲنٛسہِ پَژھ تھاوُن قٲیِم۔ تیٚلہِ واتہِ مٔنزِل مقصوٗدَس۔ واریاہ، واریاہ چیٖز وٕچھ مےٚ۔